اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس چھُ تھٲڈ، سبجیکٹ کشمیری، ڈیٹ چھُ 2/9/2020، ٹاپک چھُ ریمیننگ لیسن درگُزر، یہِ چھِ اَسہِ مۄکلٲومٕژ پٔرِتھ، چوٗنٛکہِ اَمِکۍ سوال چھِ اَسہِ وۄنۍ کَرٕنۍ۔ سوال نمبر 1 چھُ، گوٚبرو، جٲہِل بُڈ کیٛاہ ٲس دۄہَے کران؟ وارٕ تھٲیزیو ذہن، پوٗرٕ تھٲیزیو خیال اُکنُے۔ جٲہِل بُڈ کیٛاہ ٲس دۄہَے کران؟ جواب چھُ اَمیُک، جٲہِل بُڈ ٲس دۄہَے زٲنِتھ مٲنِتھ، وارٕ تھٲیزیو خیال، ژھۄٹھ دِوان دٲرِتھ حضرت محمد صلی اللہ علیہ وسلم پٮ۪ٹھ۔ وارٕ تھٲیزیو دھیان۔ سوال نمبر 2 چھُ گوٚبرو، حضرت محمد صلی اللہ علیہ وسلم صٲبن کیٛازِ نیوٗ بُجہِ ہُنٛد گرٕ تشریٖف؟ أتی تۄہہِ چھُو لیسن پوٚرمُت، تۄہہِ آسیو چَتَس۔ میانیو گوٚبرو، تٔمۍ نیوٗ اَوَے تشریٖف تِکیٛازِ بُڈ ٲس بٮ۪مار۔ بُڈ ٲس بٮ۪مار تہٕ خبر اتر پرٛژھنہٕ باپتھ گٔیہِ حضرت محمد صلی اللہ علیہ وسلم تسُنٛد گرٕ۔ سمجھ چھوا یِوان؟ شاباش۔ صاف صاف لیکھِو۔ نمبر 3، حضرت محمد صلی اللہ علیہ وسلم صٲبن کوٚرا بُجہِ معاف کِنہٕ سزا دیُتنس؟ یُس تٔمۍ غلطی دِوان ٲس نا سُہ ژھۄٹھ دٔرِتھ، اَتھ کوٚرا تٔمۍ معاف کِنہٕ سزا آو دِنہٕ؟ تہٕ شفیق پیغمبر، جواب چھُ اَمیُک، شفیق پیغمبر صلی اللہ علیہ وسلمن فرموو، مےٚ دِژمَے ژےٚ معٲفی، مےٚ دِژمَے ژےٚ معٲفی۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اِسلام قبوٗل۔ اَمیُک مطلب گوٚو گوٚبرو، دُشمنس سۭتۍ گژھِ کرٕنۍ دوستی۔ یہِ فرموو حضرت۔